بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو دِلدار بوزن والیو، بھارتُک کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی افغان طالبان تحریک سۭتۍ لچھِ واٹھ کرُن چھُ بھارتُک اکھ نوٚو شیطٲنی تہٕ یچھ منصوٗبہٕ۔ بھارتی پالیسی ساز ادارٕ چھِ وۄنۍ یہِ وایولا کرنہِ لٔگۍمٕتۍ زِ ییٚمہِ انمان افغانستانس منٛز امریکی فوج کہِ ژلنہٕ پتہٕ پوٗرٕ افغانستانس منٛز افغان طالبان مجاہدن ہٕنٛز کامیاب پیش قدمی جٲری تہٕ یقینی فتح درینٹھ سپدٕنۍ لٔجمٕژ چھِ۔ تمہِ کِنۍ چھِ یہِ انمان زِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز سپدِ مجاہدن ہٕنٛزن جہادی کاروٲیَن منٛز نہ صرف مزید ہُرٮ۪ر، بلکہ افغان طالبان ہٮ۪کن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز تہِ دٲخل سپدِتھ۔ بھارتُک یہِ وایولا تہٕ کرٛٮ۪کہٕ ناد تُلنُک اصل مُدعا تہٕ مقصد، ییٚتہِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوج کہِ دٔسۍ بے واے انسٲنی حقوٗقن ہٕنٛز پامٲلی تہٕ ناسترا صورت حال نِش اقوام عالمُک توجہ ہٹاوُن چھُ، تتہِ چھِ بھارت امہِ شیطٲنی تہٕ یچھ منصوٗبہٕ بندی کِنۍ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی عالمی دہشت گردی تہٕ اسلٲمی شدت پسندی ہُنٛد رنگ دِنٕچ تہِ اکھ لاحٲصل کوٗشش۔ تِکیازِ کٲشرٮ۪ن ہُنٛد حقِ خود ارادیت ییٚتہِ عالمی سطحس پٮ۪ٹھ تسلیٖم کرنہٕ آمُت چھُ، تتہِ چھُ پوٗرٕ عالم زانان زِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری تحریک چھِ تٔمی حقِ خود ارادیت کہِ حصوٗل باپتھ، یُس بھارتن ناجٲیز تہٕ فوجی جبرٕ سۭتۍ غصب کوٚرمُت چھُ۔ پوٗرٕ عالم چھُ یہِ تہِ زانان زِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری تحریک آزٲدی چھِ کٲشرِ عوامہٕ شروٗع کرنہٕ آمٕژ تحریک، تہٕ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی ہُنٛد چھُنہٕ کُنہِ تہِ عالمی یا علاقٲیی سطحٕچن تحریکن سۭتۍ کُنہِ قٕسمُک کانٛہہ لچھِ واٹھ یا تعلق واسطہٕ۔ دراصل بھارتُک کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی افغان طالبان تحریک سۭتۍ لچھِ واٹھ کرُن تہٕ طالبان مجاہدن ہُنٛد مقبوض جوٚم تہٕ کٔشیٖرِ منٛز یِنُک یہِ بھارتی پروپیگنڈ چھُ بھارتٕچ تمہِ ہائبرڈ جنگُک حصہٕ، یُس ہائبرڈ جنگ بھارتن پٲکستان تہٕ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی بدنام کرنہٕ باپتھ شروٗع کٔرمٕژ چھِ۔ بھارت ہیٚکہِ نہٕ کٲشرٮ۪ن ہٕنٛز تحریک آزٲدی افغان طالبان تحریک سۭتۍ جوڑِتھ افغان طالبان مجاہدن ہُنٛد مقبوض جوٚم تہٕ کٔشیٖرِ منٛز دٲخل سپدنُک شوٚش ترٲوِتھ اقوام عالمس گمراہ کٔرِتھ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز جٲری تحریک چھِ بھارتٕچہِ جبری غلٲمی نِش آزٲدی حٲصِل کرنٕچ عوٲمی تحریک، تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ لُکھ چھِ حقِ خود ارادیت حٲصِل کرنہٕ پتہٕ پننہِ سیٲسی مستقبلُک فٲصلہٕ پننہِ مرضی تہٕ خٲہِشہِ مُطٲبِق کرُن یژھان۔ لہذا بھارت ہیٚکہِ نہٕ امہِ نَیہِ شیطٲنی تہٕ یچھِ منصوٗبہٕ بندی کِنۍ کٲشرٮ۪ن کُنہِ دباوس منٛز أنِتھ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار کٔرِتھ، بلکہ کٲشِرۍ تھاوَن بھارتی یچھ تہٕ ناپاک منصوٗبو باوجوٗد تا حصوٗلِ آزٲدی پنٕنۍ یہِ جدوجہد جٲری۔ یہِ اوس أزیُک خاص تبصرٕ۔ دِیِو مےٚ اجازت، پنُن تھٲیزیو خیال۔ خۄدایَس حوالہٕ۔